پروردگار عالمین فرماوان، والضحیٰ۔ اے نبی، مےٚ چھُ اَمہِ رویُک قسم، یُتھ حسیٖن رویا ما کائناتس منٛز کانٛہہ چھا؟ چھا؟ زبان زن دِژو حرکت، خداے کٔرِو برکت۔ اتھ دِتو تھوڑا حرکت، تھوڑا تھوڑا، بس۔ خداے کرِ برکت انشاءاللہ۔ محفلہِ چھُنہ مزٕ یِوان، لطف یِوان۔ پروردگار عالمین فرماوان، والضحیٰ، قسم چھُم چانہِ رویُک یا رسول اللہ۔ یہِ کُس ہاوان قسم؟ یہِ چھُ چھکان آب، تُہۍ چھِو سٲری وٕچھان أمِس۔ کروا بند؟ مگر تُہۍ نہٕ جوابٕے دِوان، یہِ گوٚو قہر۔ پروردگار عالمین دِیِو رٕژ موٚزوٗرۍ۔ حسان بن ثابت دپان، ییٚلہِ بہٕ ووتُس در دربارِ محمد رسول اللہ صلی اللہ علیہ وسلم، دپان، تیوٗتاہ اوس روے چمکان، مےٚ تھٲے پنٕنۍ اَتھٕ یِمن چشمن پٮ۪ٹھ، مےٚ دوٚپ، مےٚ گوٚژھ نہٕ چشمن گژھُن غاش۔ کیٛاہ گوٚژھ نہٕ گژھُن؟ اوے فرموو، دوٚپُن، وأحسن منك لم تر قط عيني، وأجمل منك لم تلد النساء۔ دوٚپُن، یا رسول اللہ، میانیو چشمو چھُنہٕ ژےٚ ہیوٗ خوٗبصوٗرت وٕچھمُتُے کانٛہہ۔ وأجمل منك لم تلد النساء۔ دوٚپُن، مےٚ چھُنہٕ وٕچھمُتُے ژےٚ ہیوٗ جانانہ آسہِ نہٕ آز تام کٲنٛسہِ ماجہِ زامتُے۔ مگر خلقت مبرأ من كل عيب كأنك قد خلقت كما تشاء۔ فرماوان، ژٕ حض کوٚرُکھ پروردگارن ہر کُنہِ نقائصو، عیوٗبو نِش پاک، گویا زن بنوونکھ تیُتھُے یُتھ ژےٚ پانے یوٚژھُتھ بنُن یا رسول اللہ۔ یُتھ ژےٚ پانے یوٚژھُتھ۔ یہِ کتھ تعریف کران؟ روے انور جناب محمد صلی اللہ علیہ وسلم۔ گوٚو کائناتس منٛز ساروی کھۄتہٕ خوٗبصوٗرت، ساروی کھۄتہٕ خوٗبصوٗرت جناب محمد رسول اللہ۔ یُتھ ما کائناتس منٛز کانٛہہ؟ حضرت حلیمہ سعدیہ رضی اللہ تعالیٰ عنہا آیہِ بنو سعد پٮ۪ٹھ یام مکس وٲژ بچہِ نِنہٕ باپتھ۔ فرماوان، یام بہٕ أمِس بچس نزدیٖک وٲژٕس، دپان، مےٚ دوٚپ، کم از کم ییٚلہِ ساروٕے خاتوٗنو نظر انداز کوٚر، چھُنہ صلاح، کم از کم وٕچھس بہٕ توتہِ شکلٕے، بہٕ وٕچھن کمہِ آیہِ چھُ بچہِ، اگر نہٕ أمِس بچس مول تہِ چھُ۔ أمِس ما اوسُے؟ دپان، بادشاہ پانہٕ، خاندار چھُ سۭتۍ، دپان، میانہِ سرتاج، ہتا کم از کم وٕچھا بہٕ توتہِ، بہٕ وٕچھا أمِس کِژھ شکل أمِس بچس۔ دپان، میٲنۍ شریٖک حیات، جاؤ، جاؤ، دیکھ کے آؤ۔ ادٕ یہِ وٕچھِتھ کینٛہہ چھُنہٕ پرواے، یہِ وٕچھِتھ روے۔ فرماوان، یام بہٕ اندر ژایس۔ یہِ کُس ونان؟ حلیمہ۔ فرماوان، یام بہٕ اندر ژایس، فرماوان، اندرٕے یوت بہٕ ژایس، مےٚ ترٛٲو أمِس بچس نظر، رویس۔ فرماوان، وٕچھان وٕچھنٕے کٔر مےٚ دِلس منٛز جاے۔ کتھ منٛز؟ دپان، وٕچھان وٕچھنٕے کٔر مےٚ دِلس منٛز جاے، مےٚ دِژٕس دِلس منٛز جاے، مےٚ دوٚپ پانہٕ، یہِ گوٚو چشمہٕ بنٛد کٔرِتھ یوٗتاہ خوٗبصوٗرت، ییٚلہِ یہِ چشمَے مٕژرایہِ، یہِ کوٗتاہ خوٗبصوٗرت آسہِ۔ فرماوان، یام أمۍ نظر تُج، نظر ترٛٲوٕن یَلہٕ، نوٗر پھٲلیو سٲرسٕے۔ بہٕ گٔیَس حیران، مگر تاجدارن ترٛوو اَمہِ ساتن تبسم۔ علماء فرماوان، تۄہہِ چھو پتہ تبسم کیازِ ترٛووُن؟ دپان، اشارن منٛزٕے دیُتنس ہٲیِتھ، دوٚپنس، حلیمہ، ژٕ چھکھ غریٖب خاندانٕچ، باقٕے یِم خاتوٗن آیہِ، یہِ نہٕ سونٛچکھ تِمو کوٚرُس بہٕ نظر انداز۔ نہ، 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 تِم کٔری مے نظر انداز۔ تاجدارن دیُتُس پیغام، دوٚپُن، بہٕ اوسَے ژےٚ پیاران، حلیمہ ژےٚ پیاران، بہٕ چھُس آمُت غریٖبن ہُنٛد غمخوار بٔنِتھ۔ تِم آسہٕ مالدار خاتوٗن، مالدار خاتوٗن، مگر مےٚ کٔرۍ تِم یورے نظر انداز۔ بہٕ چھَس آمٕژ غریٖب، بہٕ چھُس آمُت غریٖبن ہُنٛد غمخوار بٔنِتھ۔ مےٚ دوٚپ، ییٚلہِ بہٕ منتخب کرن، تیٚلہِ کرن حلیمہ۔ ژےٚ ٲسٕکھ برونٛٹھٕے فِکِس گٔمٕژ، مےٚ کیٛاہ اوس وۄنۍ باقین کرُن؟ یہِ اوس منظوٗرِ خۄدا۔ حلیمہ فرماوان، یا بہٕ درٛایَس، بنو سعدس منٛز وٲژٕس، ییٚلہِ مےٚ گرٕ ژھیوٚن یہِ جانان۔ کوٚت؟ دپان گرٕ ژھیوٚنُم، ہمسایہِ ونان سٲری، دپان ژٕ کۭژاہ أمیٖر گٔمٕژ، رٲتۍ راتس چھکھ ژونٛگ دزوُن تھاوان۔ ژٕ کۭژاہ أمیٖر گٔمٕژ، رٲتۍ راتس چھکھ یہِ ژونٛگ دزوُن تھاوان۔ دپان مےٚ دوٚپمکھ، نہ، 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 ژونٛگ چھُنہٕ مےٚ تنہٕ پٮ۪ٹھ زولمُتُے، ینہٕ پٮ۪ٹھ مےٚ یہِ بچہِ مکہٕ منٛز اوٚن۔ او خاتوٗنو، خبردار، خبردار، ینہٕ پٮ۪ٹھ مےٚ یہِ جانان اوٚن، ینہٕ پٮ۪ٹھ مےٚ یہِ تاجدار اوٚن، ینہٕ پٮ۪ٹھ مےٚ یہِ غمخوار اوٚن، مےٚ نہ پیٚیہِ ژونٛگٕچ ضروٗرتھٕے۔ یا چھُ چمکان رٲتۍ راتس آسان والضحیٰ روے۔ جناب محمد رسول اللہ ییٚلہِ ہجرت کٔر تاجدارن، کیٛاہ کوٚرُن؟ مکہٕ ترٛووُن، مدیٖنس درٛایہِ، کُنی زٔنۍ ما درٛایہِ، سیوٚدُے پکان پکان گٔے گۄڈٕ یارِ غارس۔ تٔمۍ سٕے گٔیا۔ یُتھ یارا آسہِ ہا بیٚیہِ کانٛہہ، سیٚدِ سیوٚدُے گٔے یارِ غارس۔ دوٚپیس، یارِ غارٕ، ہجرتُک موقعہٕ میلیو۔ وۄنۍ چھُ اَسہِ ہجرت کرٕنۍ۔ کائناتُک نبی کوٚت گوٚو؟ انہِ گٹہِ منٛز۔ گوٚو نا؟ صدیق اکبر اوس بارہا ونان، تاجدارِ مکہ ترٛاوو، ہتا مےٚ نا گژھن برداشی، ہتا یِمو واتناون ایذا، یِمو واتناون تکلیف، یا پزِ ترٛاوُن، اَسہِ پزِ مدیٖنس گژھُن۔ تاجدار فرماوان، نہ، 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 پانہٕ ما پیٚیَم نیرُن، یوٚتام نہٕ مےٚ پروردگار سُنٛد آرڈر آسہِ۔ مگر آز میلیو آرڈر، تاجدار درٛاو سیوٚدُے یارِ غار سُنٛد گرٕ۔ یارِ غار سٕنٛدِس گرس منٛز آسہٕ زٕ کنہِ۔ کٔژ کنہِ؟ زٕ کنہِ آسہٕ۔ اکھ کٔنۍ ٲس متکلم، اوس تتھ ناوٕے تھوومُت کنہِ۔ بیٛاکھ کٔنۍ تہِ ٲس، مگر متکلم تھووُکھ امہِ موٗجوٗب ناو، ییٚلہِ تہِ نبی اوس یارِ غار سُنٛد گرٕ یِوان، أمِس کنہِ ٲسۍ پانے کلام یِوان، یہِ ٲس دپان، یارِ غارس نبی آو۔ یِم کٔژ کنہِ آسہٕ؟ بیٛاکھ کٔنۍ ٲس سۄ، یتھ سۭتۍ تاجدار اوس تشریف تھاوان۔ ہے منٛزٕ گوٚو یارِ غارس تاجدار، یہِ ونہِ اَسہِ حظ چھُ مکہٕ ترٛاوُن۔ گژھُن کوٚت؟ تُہۍ روٗزِو بیدار۔ گژھُن کوٚت؟ اَسہِ ہا گژھُن مدیٖنس، ہجرت کرٕنۍ۔ وَلہ میانہِ یارٕ، دپان ییٚلہِ تاجدار گوٚو، تُہۍ کٔرِو منظر یاد، یہِ کوٗتاہ یاران چھُ، ییٚمِس غارِ ثورس منٛز نبیَن ترٛٮ۪ن دۄہن چھُ وُچھمُت۔ ییٚتہِ چھُ نظرِ سۭتی ولی قسمت بدلاوان۔ ییٚمِس نبیَن آسہِ ترٛٮ۪ن دۄہن وُچھمُت، سُہ کیٛاہ آسہِ بنیومُت؟ سُہ کیٛاہ آسہِ بنیومُت؟ تاجدارن دیُت نیٚبرٕ کنہِ آلو۔ دروازٕ نیٚبرٕ کنہِ۔ یہِ ہن درٛاو، ابو بکرس دیُتُن آلو۔ یارِ غارس یُتھُے آلوٕ یوت نبیَن دیُت، یارِ غارن کھوٚل دروازٕ۔ تاجدار فرماوان، یارِ غارو، ہتا مےٚ ووٚنکھ نا، ژےٚ کھوٗلُتھ تُرنت دروازٕ۔ یُتُے کال کھوٗلُتھ دروازٕ، مےٚ اوس وُنہِ آلو مۄکلاونَے۔ ژٕ نَے چھُکھ مےٚ باسان شوٚنٛگمُتُے۔ دوٚپُن، تاجدار، بہٕ کتہِ چھُس تنہٕ پٮ۪ٹھ شوٚنٛگمُت، ینہٕ پٮ۪ٹھ ژےٚ دوٚپُتھ مےٚ آسہِ مکہٕ ترٛاوُن۔ بہٕ اوسُے تنہٕ پٮ۪ٹھ ژےٚ انتظارس۔ فرماوان ییٚتہِ تاجدار، وَلہ میانہِ یارو، اَسہِ حظ چھُ مکہٕ ترٛٲیِتھ کوٚت گژھُن؟ نکلو۔ أمۍ ووٚن پننٮ۪ن گرٕ والٮ۪ن سارنٕے انتظام کٔرۍزیو۔ گرٕ واجنہِ دوٚپُن، "ژٕ کٔرۍزِ تیار، اسما کوٗر چھے، یہِ سارِ۔" أمِس دوٚپُن غلامس، "اپٲرۍ ٲسۍ جابانن، أسۍ آسو دۄد ہٮ۪وان، سُہ چٮ۪وان۔" یام پکان پکان گٔے رٲژ منٛز رٲژ پکان، چون تہٕ میون غمخوار محمد رسول اللہ، سۭتۍ چھُس یارِ غار سیدنا ابو بکر صدیق۔ ییٚتہِ چھوا؟ بور ما گٔیو؟ صلی اللہ علیک یا۔ أسۍ حض پرٛاران چھِ رحم نیٖس کرو۔ لالس۔ فرماوان دۄنوَے یار پکان منٛزٕ رٲژ، درٛایہِ کُکُن؟ مدیٖنس کُن۔ دپان منٛزٕ رٲژ جنگلہٕ کِنۍ پکان پکان لٔج تاجدارس بۄچھِ۔ کیٛاہ حض لٔج؟ بۄچھِ لٔج تاجدارن۔ فرماوان بۄچھِ ستاوان، یارِ غار فرماوان مےٚ تہِ حض لٔج تھوڑا بۄچھِ۔ کیٛازِ واریاہ گٔے پکان پکان، امہِ پتہٕ چھُ دۄہ سونٛچان وۄنۍ کیٛاہ کھٮ۪مو۔ بُتھِ پیٚیہِ أکِس جھونپڑی کُن نظر، یۄس اُمہِ معبد سٕنٛز جھونپڑی ٲس۔ کیٛاہ ٲس؟ تاجدارس پیٚیہِ نظر، یارِ غارس پیٚیہِ نظر، دوٚپُن، ہُہ کیٛاہ چھُ مکان، ہُہ کیٛاہ چھُ جھونپڑی، یِم ٲسۍ مہمان، قدر کرن وٲلۍ مہمانن۔ فرماوان، یِم گٔے دۄنوَے یار، وٲتۍ أمِس مکانس نِش، جھونپڑی نِش۔ اتہِ چھِ اُمہِ معبد بِہِتھ خاتوٗن، أمِس چھِ یِم بیان کران، عرض کران ابو بکر، فرماوان، خاتوٗن، اسہِ گوٚژھ کینٛہہ کھٮ۪نہٕ باپتھ۔ کیٛاہ گوٚژھ؟ اسہِ گوٚژھ کینٛہہ کھٮ۪نہٕ باپتھ، أسۍ کھٮ۪مہو، بۄچھِ لٔج۔ أمۍ دوٚپُکھ، مےٚ چھُنہٕ بالکل گرس منٛز وٕنکٮ۪س کانٛہہ چیٖزٕے موٗجوٗد۔ یہِ کۄس فرماوان؟ اُمہِ معبد، معبد سٕنٛز موج۔ دپان، بہٕ حض دِمہٕ مہمانن حض ٲسۍ قدردان، ہتہٕ حض بہٕ حض دِمہٕ تۄہہِ سارنٕے، بہٕ حض کرٕ پیش، مگر مےٚ نہ حض ییٚتہِ ایویلیبلٕے کینٛہہ۔ ابو بکر صدیقس پیٚیہِ نظر، أتھی چھُ آنگنس منٛز دوٗر پہمٕے اکھ ژھاوجہِ بچہ گٔنڈِتھ۔ لۄکٕٹ لۄکٕٹ ژھاوجہِ بچہ گٔنڈِتھ، فرماوان یام گٔنڈِتھ، فرمونس، اسہِ چھا اجازت، أسۍ ہٮ۪مو ہُمِس ژھاوجہِ بچس دۄد؟ سمجھ آوا؟ دۄد کٔمِس ہٮ۪مو؟ اورٕ فرماوان اُمہِ معبد، دپان، مہمانو، تُہۍ حض چھِو مسافر، مگر پرٛزنووُن ما؟ فرماوان، تُہۍ حض چھِو مہمان، مگر ییٚمِس چھِ وۄستہٕ مۄکلیمٕژ۔ اگر یہِ دۄدٕے آسہِ ہا دِوان، یہِ آسہِ ہا میٲنۍ خاندارن تیٚلہِ ریوڑس سۭتۍ نِمٕژ، یہِ آسہِ ہا تٔمۍ تیٚلہِ رچھنہِ نِمٕژ۔ مگر مہمانو، جنگلہٕ کیو مسافرو، یہِ نہ چھُ دۄدٕے دِوان، أمِس حض چھُ سورُے وۄستہٕ مۄکلیومُت۔ دپان ابو بکر تاجدار، یہِ نہ حض دۄدٕے دِوان۔ دوٚپُن، أمِس وَن اجازتٕے یوت دِ۔ أمِس دپ، اجازتٕے یوت دِ، دۄد تگٮ۪س ہیوٚن۔ فرماوان، ادٕ کینٛہہ چھُنہٕ پرواے، ییٚلہِ تُہۍ دۄد دِیِو یہِ ژھاوٕج، مےٚ کیٛاہ فِکرا، مےٚ کیٛاہ ٹینشنا، نیٖرِو گٔژھِو۔ ابو بکر صدیق گوٚو، فرماوان، أمِس کھوٗجِن رز أمِس ژھاوجہِ۔ تاجدار چھُ پننہِ جایہِ تشریف تھٲوِتھ، کائناتُک سردار چھُ تشریف تھٲوِتھ، ابو بکرن ژھاوٕج، فرماوان تاجدارن تُل دستِ مبارک، برکت وول دستِ مبارک، یہِ تھووُن ژھاوجہِ پٮ۪ٹھ، أمۍ ترٛایہِ زنٛگہٕ یَلہٕ، دوٚپٮ۪س، اے اُمہِ معبد خاتوٗن، اَن أنٛدرٕ بانہٕ دۄد بَر، حوضِ کوثرس سۭتۍ لوٚگ کنیکشن۔ دپان کترُن اَن بانہٕ، اَن بانہٕ، اَن بانہٕ، ولہٕ رٹ دۄد، یہِ رٹان دۄد، ابو بکر چٮ۪وان دۄد، ہُہ چٮ۪وان تاجدار نوش فرماوان دۄد، یا مۄکلوو خاتوٗن فرماوان تاجدار، جزاکم اللہ، نیر وۄنۍ نیٖرِو، نیٖرِو۔ کالچن ییٚلہِ ابو معبد آو گرٕ، معبد اوس یِمن نیٚچوٗ، ہٲس اُمہِ معبد، معبد سٕنٛز موج، یہِ اوس ابو معبد، معبد سُنٛد۔ ییٚلہِ کالچن آو گرٕ، اتہِ وٕچھن انوارات وسان۔ وٕچھُن نا، یپٲرۍ نبی نیرِ، اتہِ وٕچھُن پرٛزنوُن سورُے۔ دوٚپُن، اے اُمہِ معبد، یہِ کیٛاہ وجہ، ییٚتے چھِ انوارات وسان؟ دوٚپُن، آ، آ۔ دوٚپُن، یور اوس اکھ برکت وول آمُت۔ أتی ووٚن پننہِ آیہِ تھووُن ناو، ناو مہ پرٛژھنَسٕے۔ دوٚپُن، جاء رجل مبارک۔ شخص اکھ آو مبارک۔ کُس؟ وۄنۍ ناو مہ پرٛژھنَس۔ ؤنِو گۄڈٕ، ناو مہ پرٛژھنَس۔ دۄد چوٚوُکھ تہٕ درٛایہِ پانَس۔ ناو مہ پرٛژھنَس۔ دوٚپُن، جاء رجل مبارک۔ اورٕ آو شخص اکھ، أمِس کیٛاہ ناو؟ مبارک۔ دوٚپنَس، اوس کَمہِ آیہِ؟ تٔمۍ سٕنٛز صوٗرت کر تھوڑا بیان، تٔمۍ سٕنٛز شکل کر بیان۔ دوٚپُن، روے اوسُس ییٚمہِ آیہِ، موے اوسُس ییٚمہِ آیہِ، قد اوسُس ییٚمہِ آیہِ، چمکہٕ وُن اوس ییٚمہِ آیہِ، یوٗتاہ اوس ییٚمہِ آیہِ، بیٚیہِ اوسُس بیٛاکھ یار سۭتۍ۔ مگر لاسٹس ووٚنُن، دوٚپُن، میانہِ سرتاج، ییٚلہِ بہٕ برٛانٛدس پٮ۪ٹھٕے آسہٕ بِہِتھ، مےٚ ترٛٲو نظر، ییٚلہِ سُہ تورٕ اوس پکان، سُہ اوس واریاہ خوٗبصوٗرت، دوٗرِ یِوان اَتھِ، واریاہ خوٗبصوٗرت، مگر ییٚلہِ نزدیٖک مےٚ ووت، سُہ اوس تَمہِ کھۄتہٕ زیادٕ خوٗبصوٗرت۔ دوٚپُن، سُہ اوس واریاہ خوٗبصوٗرت، مگر جاء رجل مبارک، ییٚلہِ سُہ شخص آو، تٔمِس کیٛاہ اوس ناو؟ أمِس اوس نہٕ مُبارک ناو، یِم کوٚرُس پانے ناو۔ ییٚلہِ خاندارن پرٛژھُس، دوٚپنَس، جب آیا تو بہت سوہنا نظر آ رہا ہے، مگر ییٚلہِ نزدیٖک ووت، اس سے بھی زیادہ سوہنا تھا۔ فرماوان ییٚلہِ تاجدار درٛایہِ، ہُم چھِ گرس منٛز ذِکِر کران، ہر دۄہ شامن أمۍ سٕے مُبارکہٕ سُنٛد ذِکِر چلان۔ ہر دۄہ شامن چلان نا؟ نیٚچوٗ چھُ دپان پننہِ ماجہِ، میٛٲنۍ موجی، ژٕ وٕچھ کَمہِ آیہِ اوس سُہ ییٚلہِ آو۔ واے تٔمِس کیُتھ اوس روے، واے تٔمِس کیُتھ اوس موے، واے سُہ کوٗتاہ اوس سجان، واے سُہ کوٗتاہ اوس، تٔمِس کوٗتاہ اوس قد واریاہ رُت، لباس کَمہِ آیہِ اوس۔ یِم ٲسۍ ہر دۄہ أمۍ سٕنٛز ذِکِر کران۔ دٔپِو سادٕ الفاظن منٛز، یِم ٲسۍ پرٛٮ۪تھ دۄہ شامن گرِ نبی سُنٛد مولوٗد پران۔ پرٛٮ۪تھ دۄہ شامن۔ فرماوان أمۍ تھوو پانہٕ وٲنۍ کیٛاہ ناو؟ مُبارک تھووُن ناو۔ ژھاوجہِ چھُ دۄد آمُت، دوٚپنس برکت وول اوس، تٔمنٕے برکت کٔرِتھ درٛاو۔ منٛزٕ گوٚو واریاہ کالا، وۄنۍ درٛاو ابو معبد ریوڑ ہٮ۪تھ، رچھنہِ درٛاو أمۍ ژھاوجہِ رچھنہِ۔ فرماوان أمۍ نیوٗ پنُن بچہٕ أمۍ ماجہِ، دوٚپُن بہٕ اَنہٕ کینٛہہ سامان، بنیووُے نہٕ۔ پکان، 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 پکان وٲژ مدیٖنس۔ کۄس؟ یا مدیٖنس وٲژ، مدیٖنہٕ کٮ۪ن بازرن نژان، مدیٖنہٕ کٮ۪ن گلین نژان، مدیٖنس اندر نژان، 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 بازر مٔنٛزۍ درٛاو یارِ غار ابو بکر صدیق۔ یہِ نیٚچوٗ گوٚو کھڑا، دوٚپُن، میٛٲنۍ موجی۔ نیٚچوِس پیٚیہِ نا نظر؟ بازرٕ مٔنٛزۍ پکان گوٚژھ صدیق اکبر، یہِ کٔمِس سۭتۍ اوس؟ اوس نا نبیَس سۭتۍ؟ دوٚپُن، میٛٲنۍ ماجی، میٛٲنۍ ماجی، سامان۔ پھٹے پتھر، ژٕ وٕچھ مُبارک سُنٛد یار۔ مُبارک سُنٛد یار پکان بازرو مٔنٛزۍ کتہِ، کتہِ، کتہِ۔ دوٚپُن، ہُہ چھُنا محل أمِس مُبارک سُنٛد یار۔ دوٚپُن، أمۍ تُل سامانٕے پتھر تہٕ درٛایہِ۔ کۄس؟ جلدی جلدی گٔے، جلدی جلدی گٔے۔ لوٚت کٔرِو، لوٚت کٔرِو، جارِ گارس دِوان پٔتۍ کِنۍ آلو۔ ہے لوٚت کٔرِو۔